شروع اللہ تعالیٰ سٕنٛدِ پاک ناو سۭتۍ، یُس سٮ۪ٹھٕے مہربان تہٕ رحم کرن وول چھُ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ذایقہ کشمیٖری کِچنَس منٛز بناوو أسۍ آز فروٗٹ کیک۔ اَمِچ فرمٲیش چھِ مےٚ پننہِ أکہِ ویٚسہِ دِژمٕژ۔ اَمہِ باپتھ چھُ مےٚ نیوٗمُت اوٹ اکھ پیالہٕ، پیٖسِتھ کھنٛڈ اکھ پیالہٕ، دۄد۔ یہِ چھُ مےٚ نیوٗمُت یَتھ منٛز زایتوٗن تیٖل۔ چمچس منٛز چھِ مےٚ سوڈا رژھِ ہنا اکھ تھٲومٕژ تہٕ دوٚیمِس چمچس منٛز چھِ مےٚ تھٲومٕژ بیکنگ پوڈر۔ اَمہِ مٔزیٖد چھُ مےٚ یہِ وینیلا ایسنس تہِ ضوٚرَتھ کیکَس منٛز۔ تہٕ چوٗنٛکہِ مےٚ چھِ ڈرٛاے فرٛوٗٹ کیک بَناوُن، تہٕ یَتھ منٛز چھِ مےٚ کینٛہہ ڈرٛاے فرٛوٗٹ تہِ، یِمو منٛز چھِ مےٚ کاجوٗ کَرٕنۍ اِستعمال۔ تہٕ بیٚیہِ چھِ مےٚ نِمٕتۍ یِم ٹھوٗل، پانٛژھ ٹھوٗل پھٕٹراوٕ بہٕ یَتھ بانَس منٛز۔ وۄنۍ چھِ مےٚ یِم ٹھوٗل پوٗرٕ پٲٹھۍ وِسک کَرٕنۍ، یوٗتاہ وِسک کَرٕنۍ، یِمَن گژھِ پھوٚس کھَسُن۔ ماشاء اللہ، ماشاء اللہ۔ ٹھوٗل گٔے وِسک، وۄنۍ ترٛاوٕ بہٕ اَتھ یہِ کھنٛڈ ہن۔ کھنٛڈ چھُ مےٚ پیٖسِتھ کھنٛڈ نیوٗمُت، کیکَس منٛز چھُ پیٖسِتھ کھنٛڈ یِوان اِستعمال کرنہٕ۔ وٕچھ تُہۍ، اَمہِ کھنٛڈٕ پیالہٕ منٛز کۭژاہ کھنٛڈ ہن ترٛاوٕ بہٕ اَتھ۔ کیک بیٹر یُتھُے تیار چھُ گژھان، أسۍ ہٮ۪کو پَتہٕ اَتھ کھنٛڈ ٹیسٹ تہِ کٔرِتھ، کوٗتاہ چھُس، کَم ما چھُس، زیادٕ ما چھُس، تہٕ سُہ ہٮ۪کو أسۍ تَمہِ ساتہٕ ٹھیٖک تہِ کٔرِتھ۔ کھنٛڈ ترٛاونہٕ پَتہٕ کَرَن بہٕ بیٚیہِ وِسک تہٕ سۭتی ترٛاوٕ بہٕ اَتھ یہِ بیکنگ پوڈر رَژھِ ہنا اَکھ، تہٕ بیٚیہِ چھِ مےٚ یَتھ بیٚکِس چَمچَس منٛز یہِ سوڈا تھٲومٕژ رَژھِ ہنا اَکھ۔ یہِ سوڈا رَس تہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ کیکَس گژھِ نہٕ زیادَے بیکنگ پوڈر ترٛاوٕنۍ، تِکیٛازِ تیٚلہِ چھُ کیک پھٹان۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ تِلہٕ چَمچہٕ اَکھ، تیٖل چھُ مےٚ نیوٗمُت زایتوٗن تیٖل، تہٕ یہِ کَرَن بہٕ بیٚیہِ وِسک۔ وۄنۍ کَرٕ بہٕ اَتھ سۭتۍ یہِ اوٹ ایڈ۔ مےٚ چھِ یہِ سٲرٕے ٲٹھِن اَتھ منٛز ترٛاوٕنۍ، ہَنہِ ہَنہِ چھَس بہٕ ترٛاوان یہِ کاشوٕ سۭتۍ۔ تہٕ اَمہِ پَتہٕ رَلاوَن بہٕ وۄنۍ یہِ اَمے کاشوٕ سۭتۍ۔ یہِ چھُ پوٗرٕ پٲٹھۍ گۄڈٕ رَلاوُن، وٕچھتو بیٹر کیُتھ گژھِ بَنُن۔ تہٕ تِکیٛازِ تَمہِ پَتہٕ چھُ اَسہِ نَنان اَتھ کوٗتاہ دۄدٕ ہن گژھِ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ دۄدٕ قطرٕ ہن۔ اَمہِ پَتہٕ رَلاوَن بہٕ یہِ بیٚیہِ۔ تھوڑا گوٚو یہِ موٚٹ پَہَن، تھوڑا ترٛوو مےٚ اَتھ وۄنۍ دۄدٕ قطرٕ زٕ ژور بیٚیہِ۔ تہٕ آٹُک بیٹر گوٚو بِلکُل تیار۔ تہٕ لیکِن وۄنۍ چھِ مےٚ اَتھ بیٚیہِ کینٛہہ چیٖز ترٛاوٕنۍ۔ تہٕ گۄڈٕنٮ۪تھ ترٛاوٕ بہٕ اَتھ یہِ ڈرٛاے فرٛوٗٹ۔ مےٚ چھِ نِمٕتۍ کاجوٗ، یِم کَرَکھ بہٕ نیامہِ منٛز گۄڈٕ گرٛایِنٛڈ۔ وۄنۍ رَلاوٕ بہٕ یِم کاجوٗ تہِ یَتھ ٲٹِس سۭتۍ۔ ماشاء اللہ۔ آٹُک بیٹر یوٗتاہ اَصٕل بَنہِ، تیوٗتاہ چھُ کیک تہِ اَصٕل بَنان۔ وٕچھتو، وۄنۍ کَرَکھ بہٕ یِم مِکٕس۔ وۄنۍ چھُ مےٚ اَتھ بیٚیہِ اَکھ چیٖز ترٛاوُن۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو کیکُک بیٹر تہِ کوٗتاہ اَصٕل گوٚو۔ تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ یِم وینیلا ایسنس کینٛہہ ڈرٛاپ۔ اَمہِ سۭتۍ چھِ کیکَس منٛز فلیور یِوان۔ وۄنۍ رَلاوَن بہٕ یہِ چَمچہٕ سۭتۍ بیٚیہِ پوٗرٕ پٲٹھۍ۔ سبحان اللہ، سبحان اللہ، کیکُک بیٹر گوٚو بِلکُل تیار۔ تہٕ وۄنۍ نی مےٚ یِم باولہٕ، أکِس باولہِ مَتھٕ بہٕ فِلحال تیٖل۔ پوٗرٕ پٲٹھۍ چھُ مےٚ اَتھ تیٖل مَتھُن، تیٖل مَتھنَس منٛز چھَنہٕ کنجوٗسی کَرٕنۍ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ یہِ بَٹر پیپر۔ اَتھ تہِ مَتھٕ بہٕ پٮ۪ٹھٕ تِلہٕ قطرٕ ہن، تِکیٛازِ پَتہٕ چھُ کیک دٔستی بانہٕ منٛز نٮ۪بَر نیران۔ یہِ چھُنہٕ زبردستی پَتہٕ کَڑُن پٮ۪وان شرٛاکو سۭتۍ، ییٚلہِ تِلہٕ قطرٕ ہن برابر آسہِ اَتھ مٔژھمٕژ۔ بَٹر پیپرَس تہِ چھُ آرام سان تِلہٕ قطرٕ ہن مَتھٕنۍ۔ ماشاء اللہ، وۄنۍ ترٛاوٕ بہٕ یہِ کیکُک بیٹر یِمَن بانَن منٛز۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو بیٹر کیُتھ چھُ گوٚمُت۔ یُتھُے گژھِ بیٹر گژھُن، نہ زیادٕ موٚٹ تہٕ نہ زیادٕ توٚن۔ ترٛٮ۪نوٕنی بانَن منٛز یہِ بیٹر ترٛٲوِتھ چھِ مےٚ وۄنۍ یِم ہِلاوٕنۍ تھوڑا تھوڑا، تِکیٛازِ ہِلاونہٕ سۭتۍ چھُ یہِ پٕلین گژھان تہٕ کیک چھُ سٕپیشَل بَنان۔ کینٛہہ ٹایم برونٛہہ اوس مےٚ أکۍ ویٖورَن لیوٚکھمُت زِ اَسہِ چھُ کیکَس مُشُک گژھان ٹھوٗلُک۔ جِناب، کیک گژھِ پوٗرٕ یُن پۄختہٕ، تُجہِ سۭتۍ گژھِ ٹرٛاے کَرٕنۍ۔ تُج ییٚلہِ ہوٚچھ نیرِ، تیٚلہِ چھُ کیک پوٗرٕ آمُت تہٕ مُشُک روزِ نہٕ کیکَس کینٛہہ۔ یَپٲرۍ أنۍ مےٚ تٲو تہٕ تایہِ منٛز تھٲو مےٚ یِہوٚے نیٲمۍ، یَتھ منٛز مےٚ کاجوٗ گرٛایِنٛڈ کٔرۍ تہٕ تایہِ تھاوٕ بہٕ ٹھانٛڈ دِتھ تہٕ یہِ چھِ مےٚ لاگٕنۍ اوٚکژٲرِس پٮ۪ٹھ۔ تٲو لٲج مےٚ اوٚکژٲرِس پٮ۪ٹھ تہٕ گۄڈٕ ترٛاوٕ بہٕ یَتھ یِم کاجوٗ زٕ ژور پٮ۪ٹھٕ۔ ماشاء اللہ، ماشاء اللہ۔ کاجوَن چھِ مےٚ زٕ زٕ حِصہٕ کٔرۍمٕتۍ۔ پٮ۪ٹھٕ تھاوٕ بہٕ اَتھ ٹھانٛڈ دِتھ۔ تقریٖباً گٔے 40 مِنَٹ، وۄنۍ دِمہٕ بہٕ کیکَس نظر۔ ماشاء اللہ، ماشاء اللہ، کیک چھُ گوٚمُت بَڑٕ زبردست۔ تُجہِ سۭتۍ تہِ کَرٕ بہٕ اَتھ چیک۔ تُج درٛاے بِلکُل خۄشِک تہٕ تٲو والہٕ بہٕ وۄنۍ گاگہٕ پٮ۪ٹھ بۄن۔ تہٕ یَپٲرۍ کِنۍ لاگہٕ بہٕ یَتھ پٮ۪ٹھ یہِ لیٚجوٲر۔ تہٕ اَتھ منٛز ترٛاوٕ بہٕ 1 کَپ آب، تِکیٛازِ مےٚ چھِ لِپٹن چاے تہِ بَناوٕنۍ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ سَبٕز ٲلہٕ ژور، دالچیٖن کَلمہٕ ہن اَکھ تہٕ أدرَک رَژھِ ہن اَکھ۔ تہٕ اَتھ دِمہٕ بہٕ پاکہٕ ہن، اَتھ گژھِ شِر نیرُن پوٗرٕ پٲٹھۍ۔ تہٕ یہِ آب ہن گژھِ ژَمٕنۍ، اَتہِ گژھِ روزُن کَمٕے، ماشاء اللہ۔ تہٕ وۄنۍ ترٛوو مےٚ اَتھ دۄدٕ کَپ اَکھ تہٕ بیٚیہِ ترٛوو مےٚ اَتھ یہِ کھنٛڈ ٹیسٹ مُطٲبِق۔ دۄدَس دِژ مےٚ کھَلَن۔ تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ لِپٹن چاے چمچہٕ اَکھ۔ یہِ لِپٹن چاے چھِ مےٚ ویٚسہِ سوٗزمٕژ سیمپٕل۔ تہٕ ماشاء اللہ، ماشاء اللہ، یہِ چھِ یورٕ ترٛاوان تہٕ اورٕ چھِ اَتھ رنٛگ نیران۔ بِلکُل، یہِ اوس تٔمۍ سُنٛد تہِ وَنُن۔ لِپٹن چاے گٔے تیار، وۄنۍ پھِرٕ بہٕ یَتھ کَپَس منٛز۔ ماشاء اللہ، ماشاء اللہ، لِپٹن چاے چھِ بَڑٕ زبردست گٔمٕژ۔ یُس آب کَپ مےٚ گۄڈٕنٮ۪تھ ترٛوو، سُہ ژۄمروو مےٚ تیوٗتاہ زِ تَتھ روٗد ژوٗرِم حِصہٕ تہٕ تَتھ منٛز اوس شِرٕ بَڑٕ سٕپیشَل درٛامُت۔ لِپٹن چاے تہِ بَنے بَڑٕ سٕپیشَل، اَتھ چھِ مُشکُن اَدفر یِوان۔ تہٕ وۄنۍ والہٕ بہٕ لیٚج گاگہٕ پٮ۪ٹھٕ بۄن تہٕ تۄہہِ سۭتۍ کَرٕ بہٕ گۄڈٕ شِیر کیک کِتھ چھِ گٔمٕتۍ تہٕ تَمہِ پَتہٕ کھیٛاناوَن بہٕ ویٚسہِ یہِ کیک بَڑٕ لولہٕ سان۔ ماشاء اللہ، ماشاء اللہ، کیک چھُ بَڑٕ سٕپیشَل بَنیمٕتۍ۔ تہٕ وۄنۍ تُلہٕ بہٕ یَتھ یہِ بَٹر پیپر تھوٚد۔ 20,000 سبسکرایبر کمپلیٖٹ گژھنَس پٮ۪ٹھ ٲس میٛانہِ ویٚسہِ مےٚ مُبارک باد تہِ دِژمٕژ تہٕ بیٚیہِ ٲسٕن ڈِمانٛڈ کٔرمٕژ کہِ پنٛنہِ اَتھٕ کھیٛانٲیزیو مےٚ کیک۔ تہٕ شوقہٕ سان بَنٲے مےٚ تٔمۍ سٕنٛدِ باپَتھ یِم کیک۔ ماشاء اللہ، ماشاء اللہ، کیک چھِ بَڑٕ سافٹ بَنیمٕتۍ، بَڑٕ سٕپیشَل بَنیمٕتۍ۔ وۄنۍ کَرٕ بہٕ شرٛاکہِ سۭتۍ اَکھ پیٖس ییٚمہِ منٛز کَٹ، تاکہِ تُہۍ وٕچھِو أنٛدرۍ کِنۍ تہِ کیک کیُتھ چھُ گوٚمُت۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو کیک کیُتھ سٕپیشَل چھُ گوٚمُت تہٕ یَپٲرۍ کِنۍ تہِ کیُتھ چھُ یہِ اَصٕل آمُت۔ سٲری کیک چھِ بِلکُل اَصٕل آمٕتۍ تیار۔ میٛانہِ ویٚسہِ کیُتھ ٹیسٹ یی یَتھ کیکَس، سُہ وَنہِ تۄہہِ کومٮ۪نٛٹ باکسَس منٛز پانَے، اِنشاء اللہ الرحمن۔ تُہۍ تہِ بَنٲیزیو پنٛنہِ اَتھٕ کیک تہٕ پنٛنہِ فیملی سۭتۍ تُلزیو لِپٹن چاے تہٕ کیکُک لطف۔ وۄنۍ اگر تۄہہِ ڈرٛاے فرٛوٗٹ کیک تہٕ لِپٹن چاے ہٕنٛز ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍتَن چینل سبسکرایب۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔